تِم فرماوان کہ ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس نبی کریم صلی اللہ علیہ وسلمس نش انان، تشریف ٲسۍ انان، اور نبی تاجدار صلی اللہ علیہ وسلم ٲسۍ کھڑا گژھان اور پیشانی مبارکس ٲسۍ بوسہٕ دِوان نبی تاجدار صلی اللہ علیہ وسلمس ٲسۍ بوسہٕ دِوان أمِس فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس، اور پننہِ جایہِ ٲسۍ دوٗر روزان اور اتٮ۪ن ٲسۍ جاے تراوان، اتٮ۪ن ٲسۍ تشریف تھاوناوان، اتٮ۪ن ٲسۍ بیہناوان حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا روایت کران، دپان ییٚلہِ فاطمہ سٕنٛدِس حجرس منٛز اوس تشریف نِوان نبی تاجدار صلی اللہ علیہ وسلم، فاطمہ ٲس کھڑا گژھان، فاطمہ ٲس دستِ مبارکس بوسہٕ دِوان۔ ییٚلہِ بوسہٕ ٲس دِوان، اتی ٲس پننہِ جایہِ تراوان جاے نبی تاجدار صلی اللہ علیہ وسلمس۔ اور یِم ٲسۍ پانہٕ ؤنۍ أکِس اکھ محبت کران۔ حضرات میانیو ٹاٹھیو عزیزو، میانیو بزرگو، یِمن احادیث مبارکن منٛز سپدیو معلوم کہ حضرت سیدہ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا جنت الفردوس، تمام جنت چن مستوراتن ہُنٛد سردار اور امت مصطفیٰ میں خیر النساء ہے۔ امت مسلمہ منٛز چھِ تمام خواتینن منٛز نبی تاجدار صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اُمتین منٛز یِم تہِ مستورات، یِہنٛز سردار چھِ یِمن تمام خاتوٗنن ہٕنٛز، تمام مستوراتن ہٕنٛز، تمام مستوراتو منٛز خیر النساء حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ اور جگر گوشے نور نظر محبوب کبریا صلی اللہ علیہ وسلم چھِ۔ حضور سید المرسلین صلی اللہ علیہ وسلم ییٚلہِ مدینہ منورہ نٮ۪بر ٲسۍ تشریف نِوان تہٕ گۄڈٕ ٲسۍ رخصت ہٮ۪وان پننہِ لۄکٹہِ جگرٕ۔ ییٚلہِ واپس ٲسۍ یِوان، گۄڈٕنیتھ ٲسۍ شرفِ زیارت دِوان حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ ییٚلہِ سیدہ نساء فاطمہ الزہرا رضی اللہ تعالیٰ عنہا کاشانِ نبوتس منٛز تشریف ٲسۍ نِوان تہٕ تاجدارِ دو عالم صلی اللہ علیہ وسلم ٲسۍ استقبال کران حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ غور کٔرِو میانیو ٹاٹھیو عزیزو، ییٚمۍ سٕنٛدٮ۪ن قدمِ مبارکن عرشِ معلیٰ تڑپن، واے خدایہِ، بہٕ دِمہٕ ہا بوسہٕ نبی تاجدار صلی اللہ علیہ وسلم سٕنٛدٮ۪ن قدمِ مبارکن۔ یوے نبی تاجدار بوسہٕ دِوان فاطمہ الزہراس۔ یوے بوسہٕ دِوان پننہِ خاتوٗن حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ فرماوان، حضور نبی کریم صلی اللہ علیہ وسلم فرمو، ان اللہ یغضب بغضب فاطمۃ ویرضی برضائها۔ بے شک اللہ تعالیٰ فاطمہ کے، بے شک چھُ پروردگار عالمین فاطمہ سٕنٛدِس غضبناک گژھنس منٛز غضبناک گژھان۔ اور بخاری شریفس منٛز فرمو نبی تاجدار صلی اللہ علیہ وسلم، فاطمہ چھِ میانہِ جگرٕچ ٹُکڑٕ، ییٚمۍ یہِ ناراض کٔر، تٔمۍ کوٚرُس بہٕ ناراض۔ وۄنۍ کُس ناسمجھ آسہِ، وۄنۍ کُس نادان آسہِ، وۄنۍ کُس کم عقل آسہِ، وۄنۍ کُس بے عقل آسہِ، یُس زن فاطمس کرِ ناراض۔ ییٚمۍ فاطمہ کٔر ناراض، تٔمۍ کوٚر ناراض نبی تاجدار صلی اللہ علیہ وسلم۔ ییٚمِس ناراض گوٚو نبی تاجدار صلی اللہ علیہ وسلم، تٔمِس گوٚو ناراض پروردگار عالمین۔ حضرت سیدہ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا راضی کرُن گوٚو خدا تعالیٰ ہس راضی کرُن، اور أمِس ناراض کرُن گوٚو پروردگار عالمینس ناراض کرُن۔ أمۍ سٕنٛدِس غضبس دعوت دِنۍ گٔے پروردگار عالمین سٕنٛدِس غضبس دعوت دِنۍ۔ اے تاجدار دو جہاں صلی اللہ علیہ وسلم فرمو، فاطمہ چھےٚ میانہِ جگر گوشہِ، یُس أمِس ناراض کرِ، تٔمۍ کوٚرُس بہٕ ناراض، یُس أمِس اس نے مجھے ناراض کیا، تٔمۍ کوٚرُس بہٕ ناراض۔ پس فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، اعلیٰ حضرت، عظیم البرکت، شاہ امام احمد رضا خان فاضل بریلوی رحمت اللہ علیہ عرض خدمت کران، خونِ خیر و رسول سے ہے ہو جن کا خمیر، ان کی بے لوث طینت پہ لاکھوں سلام، اس بتولِ جگر پارۂ مصطفیٰ، حجلۂ آرائے عفت پہ لاکھوں سلام، سیدہ زہرا طیبہ طاہرہ، جانِ احمد کی راحت پہ لاکھوں سلام۔ یہے فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، اکھ وقت ووت، قریشو مستوراتو دِژ دعوت دِنہِ گٔے نبی تاجدار صلی اللہ علیہ وسلم سٕنٛدِس دربارِ اقدسس منٛز۔ عرض کرنہِ لٔگۍ، اے ابو القاسم، اسہِ چھُ فلان جایہِ خانٛدر اکھ، اسہِ چھِ رشتہٕ دٲری کرٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ حض چھِ یژھان یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ ٹھیٖک، تُہۍ چھِو سانہِ دیٖنہٕ نِش الگ، مگر رشتہٕ دٲری ہُنٛد لحاظ کٔرِو یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھ خانٛدرس پٮ۪ٹھ سوٗزِہون فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ ییٚلہِ یِم مستوٗرات درٛاے، وعدٕ دیُت نبی تاجدار صلی اللہ علیہ وسلم۔ کۄس فاطمہ الزہرا رضی اللہ تعالیٰ عنہا؟ فاطمہ آے، دوٚپُن، اے ابا حضور، سلام گزورن۔ نبی تاجدار صلی اللہ علیہ وسلم ارشاد فرماوان، اے فاطمہ تشریف تھٲیِو۔ ییٚلہِ تشریف تھاوان، فاطمہ الزہرا رضی اللہ تعالیٰ عنہا تشریف تھاوان، دپان، اے لختِ جگر نبی تاجدار صلی اللہ علیہ وسلم، قریش چہِ خاتوٗن آیا، خاتوٗن آسامژٕ، قریش چہِ مستوٗرات آسامژٕ، تِمو دوٚپ، سٲنِس خانٛدرس سوٗزتون فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ اے فاطمہ، مےٚ دیُت تِمن وعدٕ، مےٚ دیُت تِمن وعدٕ، وۄنۍ چون ارادٕ کیٛاہ؟ اے فاطمہ، چون ارادٕ کیٛاہ؟ دوٚپنس، اے میانہِ ابا حضور، اے میانہِ سرتاجو، اے نبی کائنات صلی اللہ علیہ وسلم، مےٚ حض چھُ چون حکم بجا انُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ بہٕ یِمن مکہٕ چٮ۪ن یِمن قریش چٮ۪ن زنان مستوراتن نِش گژھٕ، اتہِ آسن قریشٕکۍ سردار، یِہنٛز خاندارنہِ آسن، یِہنٛدۍ گرٕ واجنہِ آسن۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ میون جامہ مبارک وٕچھن، اتھ آسہِ پیوند کٔرِتھ، میانہِ محبوبہ، اے میانہِ ابا حضور۔ خبر مےٚ ما گژھِ، تِم ما کرن مذاق ما تُلن۔ میانہِ محبوبہ، اگر مےٚ مذاق کرن، مےٚ چھُنہٕ پرواہ کینٛہہ۔ بہٕ چھُس دپان، یِم گٔژھۍ نہٕ مذاق تُلٕنۍ چٲنِس دیٖنس، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم نہ حض گٔژھۍ چٲنِس دربارس منٛز حض کرن گُستٲخی، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نہ حض گژھِ برداشت کینٛہہ، یا رسول اللہ صلی اللہ علیہ وسلم کینٛہہ۔ نبی تاجدار صلی اللہ علیہ وسلم ارشاد فرماوان، دپان، اے فاطمہ، اے لخت جگر نبی تاجدار صلی اللہ علیہ وسلم، فاطمہ چی، فاطمہ بوز، بوز، اگر یِمن قریش کٮ۪ن سردارن ہٕنٛز خاندارنہِ یِن اتھ خانٛدرس منٛز، تِم چھِ یِہنٛز یِمن قریش کٮ۪ن کٲفرن ہٕنٛز زن خاندانی، تِم چھِ یِہنٛز یِمن سردارن ہٕنٛز خاندانی۔ مگر اے فاطمہ، اے لۄکٹہِ جگر نبی تاجدار صلی اللہ علیہ وسلم، ژٕ چھکھ نا اتھ منٛز خۄش، ژٕ چھکھ تمام جنتی خاتوٗنن ہٕنٛز سردار۔ ہُپٲرۍ آو جبریل امین علیہ الصلوۃ والسلام، عرض کوٚرُن، دوٚپُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، اے میانہِ محبوبہ، اے نبی تاجدار صلی اللہ علیہ وسلم، فاطمہ دوٚپ، پروا مہٕ بر کینٛہہ، اگر ژےٚ یِم ژھیوٚنمُت لباس چھُے، اگر ژےٚ یہِ پرٛون لباس چھُے، اگر یہِ واریاہ پرٛون لباس چھُ گوٚمُت، اے فاطمہ، پروا مہٕ بر کینٛہہ۔ چون انتظام کرِ پانہٕ پروردگار عالمین۔ ییٚلہِ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا نیران، ییٚلہِ پیغام بوزان فاطمۃ الزہرا پروردگار عالمین سُنٛد، اتی نیران قریشی مستورات آسہٕ پیاران، اما کر یی یُس یہِ زوٗنہِ ٹُکڑٕ کڑن وول، أمۍ سٕنٛز شہزادی کر یی، أمۍ سٕنٛز صاحبزادی کر یی، أسۍ وٕچھو أمِس کیُتھ لباس آسہِ لٲگِتھ۔ ییٚلہِ ساری خاتوٗن یِوان، یِم آسان انتظارس، اما آواز یِوان دپان، او قریشو مستوراتو، اے قریش کیو خاتوٗنو، قریش کیو روزن والیو، ادب احترام کٔرِو، کھڑا گٔژھِو سٲری۔ جگر پارے رسول تاجدار آیہِ، ؤنِو تشریف۔ اور فاطمہ انان تشریف۔ اما کیٛاہ وٕچھان؟ جنتٕچ حوٗر آسان، جنتٕچ حوٗر آسان، اکھ آسان واو کران، بیٛاکھ آسان دامنہِ مُبارک تھٲومٕتۍ۔ اما یہِ کُس لباس آسان؟ یہِ آسان لباس جنتہٕ منٛز آمُت۔ فاطمہ تہٕ کۄس؟ فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہا۔ ییٚلہِ یِم مۄکچہِ یِم مستورات وٕچھان، یِمن سردارن ہٕنٛز خاندانی وٕچھان، فاطمہ تہٕ زہراہس اکھ آسان واو کران، بیٛاکھ آسان شیٖریٖن چھکان، اور کۭژاہ حوٗر آسان پتہٕ پتہٕ ونناوان، گٮ۪وان آسان حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہس۔ اور تمام مستورات یِم انتظار آسہٕ کران، یِم گٔے اَجہِ گٔے بے ہوش۔ دوٚپُکھ، ییٖژاہ چھا عظمت، ییٖژاہ چھا شان، یوٗتاہ لباس، قیمتی لباس کتہِ اوٚن نبی تاجدار صلی اللہ تعالیٰ علیہ وسلمو؟ اور ییٚمہِ ساتہٕ کینٛہہ خاتوٗن اَمی ساتہٕ اَنان ایمان، دولت ایمان گژھان یِمن نصیب، اور یِم پران کلمہ معظم، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، کفر نِش گژھان آزاد، ییٚلہِ وٕچھان حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ یاد پیوان مےٚ کۄس فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ فاطمہ چھِ اَکہِ وقتہٕ پننِس حُجرس منٛز تشریف تھٲوِتھ۔ امہِ دۄہ آیہِ ژیٖری پہم، تاخیر سان آے علی کرم اللہ تعالیٰ وجہہ۔ ییٚلہِ تاخیر سان آے، فاطمہ کران عرض، دپان، اے میانہِ سوکرو، اے میانہِ سرتاجی، اے میانہِ سردار، ون از کیازِ گوٚو تاخیر؟ دوٚپنس، اے فاطمہ، از گوٚو ژیر پہم، اَوٕ موٗجوٗب از اوس نبی تاجدار صلی اللہ علیہ وسلم سٕنٛز کتھ ٲسۍ بوزان، تِہُنٛد گفتار ٲسۍ بوزان۔ فاطمہ کران عرض، دپان، یا علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، ون کیٛاہ اوس میون ابا حضور فرماوان؟ دوٚپنس، اے فاطمہ، سُہ اوس حضرت سلیمان علیہ الصلوۃ والسلام سُنٛد کورِ ہُنٛد ذکر فرماوان۔ دوٚپنس، کیٛاہ ذکر اوس فرماوان؟ دوٚپنس، سُہ اوس ذکر فرماوان، ییٚلہِ سلیمان علیہ السلامن پننہِ کورِ نکاح کوٚر، تٔمۍ دِژ تٔمِس اکھ جوٗتی دِژنس، یتھ زن موتی ٲسۍ، یتھ زن جواہر ٲسۍ لٲگِتھ۔ سۄ ٲس واریاہ قۭمتی جہیز دہیجس منٛز دِژنس تی۔ دوٚپنس، اے فاطمہ، بیٚیہِ دیُت تٔمۍ پننِس دامادس، پننِس زامتٕرِس دیُتُن اکھ تاجا یُس زن واریاہ قۭمتی اوس۔ فاطمہ کران پننِس دِلس منٛز خیال، دپان، شاید ما کوٚر، اوے ما کوٚر امہِ گفتارُک، امہِ کلامُک تذکرٕ علی کرم اللہ تعالیٰ وجہن۔ أمِس ما گوٚو خیال، أمۍ ما آسہِ سوٗنٛچمُت نبی تاجدار صلی اللہ علیہ وسلمن دیُت کمٕے پہم مےٚ دہیج۔ توے ما کوٚر أمۍ آزُردٕ سپدیو دِلہِ مُبارک فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس۔ ییٚلہِ آرام تراوان شامس علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، یہِ وٕچھان خوابس منٛز جنتٕکۍ محل وٕچھان، اتھ منٛز وٕچھان اکھ سٮ۪ٹھاہ بوٚڑ بار قۭمتی کُرسی اکھ، اکھ تخت نشین تخت وٕچھان، اتھ پٮ۪ٹھ آسان فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، ہورٕ آسان جنتٕچ حوٗر یِوان، جنتٕچ حوٗر یِوان، یِم آسان واو کران، یِم آسان صفٲیی کران اپٲرۍ فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس۔ حضرت علی کرم اللہ تعالیٰ وجہہ چھُ خوابس منٛز وٕچھان، اکھ حورا اکھ آے، یہِ چھِ دِوان، یہِ چھِ سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ حسیٖن، سٮ۪ٹھاہ جمیٖل، یِم تہِ اتھ جنتس منٛز حوٗرٕ تِمن پٮ۪ٹھ چھِ یہِ غٲلب نِوان حُسنس تہٕ حُسنِ جمیٖلس۔ خوٗبصوٗرتی چھِ نِوان اتھ یہِ واریاہ، یعنی تمام أمۍ سٕنٛز ہِش خوٗبصوٗرتی چھنہٕ اتھ یِمن جنتس منٛز کٲنٛسہِ حوٗرِ۔ علی کرم اللہ تعالیٰ وجہہ کیٛاہ وٕچھان؟ دپان فاطمہ الزہرا چھنہٕ أمِس حوٗرِ کُن نظر دِوان کینٛہہ، أمِس خاتوٗن کُن نظر دِوان کینٛہہ۔ ییٚلہِ زن یہِ التش التش ٲس کران، دینا مےٚ کُن اکھ نظر۔ علی کرم اللہ تعالیٰ وجہہ بیان کران، دپان، ییٚلہِ مےٚ عرض کوٚر، دوٚپمس، اے فاطمہ، مےٚ وَن، یہِ کۄس گٔے؟ اے فاطمہ، یہِ کۄس خاتوٗنا؟ یہِ ٲس دپان، مےٚ کُن گٔژھ نہٕ اکھ نظر دِنۍ۔ دوٚپنس، اے علی کرم اللہ تعالیٰ وجہہ، یہِ چھِ سۄ خاتوٗن، یہِ چھِ حضرت سلیمان علیہ الصلوۃ والسلام سٕنٛز کوٗر۔ یہِ دیُت ہٲیِتھ پروردگار عالمینن حضرت علی کرم اللہ تعالیٰ وجہس کہِ ژےٚ کوتاہ داج چھُے دیُتمُت، ژےٚ کوتاہ بوٚڑ بار دہیج چھُے دیُتمُت نبی تاجدار صلی اللہ علیہ وسلم، صلی اللہ علی محمد وعلی آل محمد۔ درود چھُے پان رب سوزان بر ذات آل محمد، صلی اللہ علی محمد وعلی آل محمد۔ بزرگو، جوانو، کۄس فاطمہ الزہرا رضی اللہ تعالیٰ عنہا؟ فاطمہ الزہرا چھِ پننِس مکانس منٛز بِہِتھ۔ اکھ خاتوٗن اکھ آے، ہمساے خاتوٗن اکھ آے۔ وقتہٕ چو ماجو بیٚنیو، تُہۍ تہِ وٕچھِو کۭژاہ شان، کۭژاہ عظمت ٲس فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس۔ فاطمہ چھِ دروازس پٮ۪ٹھ یِوان، یہِ ہمساے خاتوٗن، أمِس اوس لۄکُٹ معصوٗم بچہٕ سۭتۍ۔ أمِس اوس پنُن فرزند سۭتۍ۔ ییٚلہِ فرزند اوسُس سۭتۍ، فاطمہ تراوان أمۍ سٕنٛدِ قمیٖض کُن نظر، أمِس معصوٗم بچہٕ سٕنٛدِ قمیٖض کُن تراوان نظر۔ ییٚلہِ نظر تراوان، أمِس آسان ژھیٚنمٕژ قمیٖض، أمِس آسان ژھیٚنمٕژ قمیٖض۔ فاطمہ دپان، واے، أمِس چھِ ژھیٚنمٕژ قمیٖض، دِلس منٛز گژھان ترس۔ یُتھُے طرز گژھان گژھان کھوٚر کران کُ خاتوٗن عرض دپان، اے فاطمہ، ژےٚ ما چھے حسنن ہٕنٛز کانٛہہ ژھیٚنمٕژ قمیٖضا؟ ژےٚ ما چھے پرٛٲنۍ قمیٖضا؟ سۄ دِہیکھ میٲنِس أمِس لۄکٹِس جگرس۔ ییٚلہِ نظر ترٛاوان، اورٕ نہٕ لبان کینٛہہ۔ فاطمہ، فاطمہس پیوان نظر، آرام اوس ترٛٲوِتھ، آرام اوس ترٛٲوِتھ۔ امام حسن علیہ السلام، ییٚلہِ امام حسن علیہ السلام اوس آرام ترٛٲوِتھ، یہِ گٔے دوان دوان امام حسن سٕنٛدِس جسمہِ پٮ۪ٹھ تُجِن قمیٖض تہٕ سۄ دِژٕن أمِس لۄکٹِس بچس۔ دوٚپُن، اے خاتوٗن، رٹھ میٲنِس حسن سٕنٛز یہِ قمیٖض مبارک اور اتی تُلان پنٕنۍ اکھ پرٛٲنۍ قمیٖض ژھانڈان تہٕ سۄے لاگان حضرت حسن علیہ السلام۔ پننہِ لۄکٹہِ جگرن یک طرف تراوان، باقی معصوم بچن دِوان۔ اوے ووٚن خونِ خیر و رسول سے ہے جن کا خمیر، ان کی بے لوث طینت پہ لاکھوں سلام۔ اس بتولِ جگر پارۂ مصطفیٰ، حجلۂ آرۂ عفت پہ لاکھوں سلام۔ سیدہ زائرہ طیبہ طاہرہ، جانِ احمد کی راحت پہ لاکھوں سلام۔ کۄس فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، یۄس پننٮ۪ن لۄکٹہِ جگرن جامہٕ نِوان نٮ۪بر کٔڑِتھ سُہ دِوان بیان۔ کۄس سخاوت، کۄس سخاوت کران فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ اوے دیُتُس بجر، اوے دیُتُس تھزر پروردگار عالمینن۔ یاد پیوان مےٚ، ییٚلہِ نبی تاجدار صلی اللہ علیہ وسلمس أمِس پیٚیہِ پننٮ۪ن اُمتٮ۪ن ہٕنٛدۍ گۄناہ یاد۔ یہِ درٛاو أکِس غارس منٛز، دوٚپُن، بارِ لا خۄدایو، بہٕ تُلے نہٕ تیٖتِس کالس یہِ پنُن سجدٕ تھوٚد کینٛہہ۔ امہِ زٔمیٖن پٮ۪ٹھ تھوٚد تُلے نہٕ سجدٕ کینٛہہ، ییٖتِس کالس نہٕ مےٚ وعدٕ کرکھ، بہٕ بخشے چٲنِس سٲرسٕے اُمتس کرے مغفرت۔ اما ییٚلہِ نبی تاجدار صلی اللہ علیہ وسلم أکِس غارس منٛز ژاو، ییٚلہِ أکِس غارس منٛز ژاو نبی تاجدار صلی اللہ علیہ وسلم، اور نبی تاجدار صلی اللہ علیہ وسلم چھُ سر بسجود، سر بسجود چھُ نبی تاجدار صلی اللہ علیہ وسلم، اما کرٛٮ۪کھ دِوان، اللہم اغفر لی امتی، اللہم اغفر لی امتی۔ صحابی ودان، ییٚلہِ کینٛہہ دۄہ گٔے، کینٛہہ دۄہ سپدے نبی تاجدار صلی اللہ علیہ وسلم پوشید۔ یِم درٛاے سٲری ژھانڈنہِ۔ ابا بکر صدیق درٛاو ژھانڈنہِ، فاروق اعظم درٛاو ژھانڈنہِ، فاطمہ چھِ پننِس حجرے پاکس منٛز بِہِتھ۔ سٲری گٔے بے چین۔ اما صحابی گٔے أکِس جنگلس منٛز، اتہِ اوس اکھ چرواہا پننٮ۪ن تیٖرن کھیاوناوان گاسہٕ۔ ییٚلہِ چرواہن اوس، یہِ اوس یِمن رچھان اتھ جنگلس منٛز۔ ییٚلہِ أمِس نِش وٲتۍ، أمِس چرواہس نِش، دوٚپُس، "اے چرواہا، ژےٚ ما وُچھُتھ ما زاغ البصر؟ ژےٚ ما وُچھُتھ نورٲنی کانٛہہ اِنسانا؟ ژےٚ ما وُچھُتھ نوٗرٕ بوٚرُت اِنسانا؟ ژےٚ ما وُچھُتھ کانٛہہ اِنسانا؟" أمۍ دیُت جواب، گفت چوپاں مرا معلوم نیست، من نمی‌دانم محمد نام کیست۔ مےٚ نا وُچھوٕ اے شخصو، مےٚ نا وُچھوٕ تو، مےٚ نا چھو پَیی کہِ، مےٚ نا چھو پتہ، مےٚ نا پتہٕے کہِ محمد کٔمِس ناو۔ ییٚلہِ یہِ وٕچھن واریاہ ودان، ییٚلہِ یہِ وٕچھن واریاہ ودان، چشمانہِ مبارکو کِنۍ ٲسۍ شاران۔ ییٚلہِ یِم وٕچھن، أمۍ دوٚپُکھ، آ، ؤلِو بہٕ ونہو۔ أمۍ چرواہن دیُتُکھ جواب، اے قدردانم کہ اندر تیرا یہ غار، زار می‌نالد کسی لیل و نهار، می‌کند با گریه هر ساعتی نالهٔ یا امتی، یا امتی، جان بر از نالهٔ از او خسته‌اند، از چرا غرق اندرند بالسته‌اند۔ یہِ چرواہ ووٚن، دوٚپنکھ، اے شخصو، اے خۄداے سٕنٛدیو بندو، آ، مےٚ وٕچھ وۄنۍ تنگ غارس منٛز، تنگ گۄپھِ منٛز وٕچھ مےٚ اکھ شخص اکھ۔ سُہ دِوان بار بار کرٛٮ۪کہٕ دِوان، سُہ دِوان بار بار کرٛٮ۪کہٕ، تٔمۍ سُنٛد نالہٕ چھُ اکُے، اللهم اغفر لی امتی، اللهم اغفر لی امتی۔ یہِ میٲنۍ جانور آ بوٗز، یِم نہ چھِ وۄنۍ گاسہٕ تہِ کھٮ۪وان کینٛہہ۔ شاید ہا گوٚو یِمن تہِ محسوٗس أمۍ سُنٛد۔ صدیق اکبر گوٚو، اے نبی تاجدار، پنٕنۍ گردن تُلِو، پنُن سرِ مبارک تُلِو تھوٚد۔ فاروق اعظم گوٚو، دوٚپُن، سرِ مبارک تُلِو تھوٚد۔ تمام صحابی گٔے، دوٚپُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، سرِ مبارک تُلِو تھوٚد۔ مگر سرِ مبارک نہٕ تھوٚد تُلان نبی تاجدار صلی اللہ علیہ وسلم کینٛہہ۔ وۄنۍ گژھن سٲری صحابی فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛدِس خدمتس منٛز، اے فاطمہ، چون ما گژھِ سار، چون ما گژھِ ترس؟ ژٕ گژھ تہٕ دوان دوان نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز۔ ییٚلہِ فاطمہ گژھان، عرض کران، دپان، میانہِ محبوبہ، اے نبی تاجدار صلی اللہ علیہ وسلم، بہٕ حض گٔیَس بے چین، بہٕ حض گٔیَس بے قرار۔ وۄنۍ تُلِو حض سرِ مبارک تھوٚد۔ ییٚلہِ نہٕ سرِ مبارک تھوٚد تُلان کینٛہہ، دپان، اے میانہِ محبوبہ، عرض کران فاطمۃ الزہرا، وقتہٕ چو ماجو بیٚنیو، ؤلِو وٕچھِو کُس پردٕ ٲس کران فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ دپان، اے میانہِ محبوبہ، قربان حض گژھے، میانہِ محبوبہ، چشم حض بندے یا رسول اللہ صلی اللہ علیہ وسلم۔ وُنیُک تام حض میون موے اوس، وُنیُک تام حض میون روے اوس پوٗرٕ پٲٹھۍ وٕچھمُت، وُنیُک تام حض بے پردٕ ٲسٕس بہٕ گٔمٕژ علی کرم اللہ تعالیٰ وجہس نِش کینٛہہ۔ وۄنۍ حض گژھِ یتھ مٲدانس منٛز، یتھ جنگلس منٛز حض گژھِ بے پردٕ خاتوٗنِ جنت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ پروردگار عالمین حکم دِوان جبریل امین علیہ الصلوۃ والسلام حض، اے جبریل، گژھ دوان دوان نبی تاجدار صلی اللہ علیہ وسلم حض کر عرض۔ دپُس پرواوان چھُ ارشاد پروردگار عالمین، دپان چھُ، یہِ نہٕ فاطمۃ الزہرا گژھِ نہٕ بے پردٕ گژھٕنۍ یتھ مٲدانس منٛز کینٛہہ، مےٚ گژھِ نہٕ برداشت کینٛہہ۔ کۄس فاطمۃ الزہرا؟ بے پردٕ دیُتُس نہٕ گژھنہٕ پروردگار عالمینن کینٛہہ۔ دپُس وعدٕ چھُے کران جبریلو، نبی تاجدارس منٛز عرض چھُے کران۔ عرض چھُے، ارشاد چھُے فرماوان پروردگار عالمین۔ اے نبی کائنات صلی اللہ علیہ وسلم، پروردگار عالمین چھُے وعدٕ کران، بہٕ بخشے تمام امتس کرے مغفرت۔ سرِ مبارک تھوٚد تُلان تہٕ واتان نبی تاجدار صلی اللہ علیہ وسلم فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا نِش۔ اور نبی تاجدار صلی اللہ علیہ وسلم بوسہٕ دِوان فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ عرض اوسُس بہٕ کران، آیہ کریم کرے مےٚ تلاوت۔ قل لا أسألكم عليه أجرا إلا المودة في القربى۔ اے محبوب، ژٕ وَن یِمن لوٗکن، بہٕ چھُس نہٕ تۄہہِ کانٛہہ تہِ چیٖز لبان، کانٛہہ چیٖز چھُو نہٕ لبنہٕ ہٮ۪وان، کانٛہہ چیٖز چھُو نہٕ لبٕنۍ ہٮ۪وان، کانٛہہ چیٖز چھُو نہٕ ہٮ۪وان، کانٛہہ اجر چھُو نہٕ طلب کران، بغیر چھُسو یہِ ونان، تُہۍ تھٲیِو محبت اہلِ بیتن سۭتۍ۔ ألا إن مثل أهل بيتي فيكم مثل سفينة نوح۔ بے شک چھِ میٲنۍ اہلِ بیت تِتھے پٲٹھۍ، یِتھ پٲٹھۍ زن نوح علیہ الصلوۃ والسلام سٕنٛز ناو، من ركبها، یُس اتھ پٮ۪ٹھ سوار گوٚو، نجا، تٔمۍ لوٚب نجات، ومن تخلف، ییٚمۍ زن امِچ مخالفت کٔر، یُس اتھ پتہٕ پتہٕ روٗد، عنها، اتھ پتہٕ پتہٕ روٗد، هلك، سُہ سپدیو، سُہ گوٚو ہلاک۔ وما علينا إلا البلاغ۔ السلام علیکم ورحمۃ اللہ۔ صلی اللہ علی محمد وعلی آل محمد، صلی اللہ علی محمد وعلی آل محمد، واصحاب محمد وآل بیت محمد وازواج محمد وذریات محمد، وصلی اللہ تعالی علی خیر خلقہ محمد وقاسم رزقہ ونور عرشہ محمد وعلی آلہ واصحابہ اجمعین۔